السلام علیکم بچو۔ اَسہِ پَرے اوترٕ ڈل۔ ڈلس مُتعلق پَرے اَسہِ اَڑہن۔ آز چھِ أسۍ اَمیُک بوٚڑ ڈل پَرُن۔ بوٚڑ ڈل۔ اَمہِ کِس مشرقس منٛز چھُ بالن ہٕنٛز زیوٗٹھ تنٛگ۔ اَمہِ کِس دامنس پٮ۪ٹھ چھِ نِشاط باغ تہٕ شالمور باغ۔ مغرب أنٛدۍ کِس بٔٹھِس پٮ۪ٹھ چھُس حضرت بل تہٕ نسیٖم باغ۔ شالمور اَنٛد چھُس تیلہٕ بل تہٕ بڈشاہن ٲس حضرت بل برٛونٛہہ کِنۍ ڈلس منٛز سۄنہٕ لانٛگ تعمیٖر کٔرمٕژ۔ لۄکُٹ ڈل۔ یہِ چھُ سلیمان ٹینگ پٮ۪ٹھ نِشاط باغس تام گٔنٛڈِتھ۔ اَمہِ کِس جنوٗبی اَنٛدٕ کِس بٔٹھِس پٮ۪ٹھ چھُ گُفہٕ غار۔ اَتھ منٛز چھِ رۄپہٕ لانٛگ۔ یہِ اوس سلطان حسن شاہ تعمیٖر کرنٲومٕژ۔ صدر کھُل۔ یہِ حصہٕ چھُ کوہ ماران یا زِ ہارِ پتہٕ پربت کِس دامنس تام پھٔہلِتھ۔ اَمہِ کِس شُمالس منٛز چھِ یونیورسٹی، مغربس منٛز چھُس لال بازر تہٕ کوہ ماران۔ شُکریہ۔